یہِ اکھ میسیج دِوان پنٛنہِ طرفہٕ کہِ کینٛہہ لیٖڈَر, چاہے نیشنَلٕکۍ لیٖڈَر چھِ یا پی ڈی پی یِکۍ لیٖڈَر چھِ یا باقٕے کینٛہہ لیٖڈَر چھِ یِم وٕنکیٚنَس ڈِلِمِٹیشنہٕ پَتہٕ چھِ وَنان کہِ کٲشُر چھُ خطرَس منٛز. اگر تُہۍ حقیٖقت بوٗزِو, یِمَے لُکھ چھِ خطرَس منٛز, نہ کہِ کٲشُر غریٖب چھُ خطرَس منٛز یا یہِ کانٛہہ معاملہٕ تیُتھ چھُ. کیٛازِکہِ پٔتمیو 70 ؤریو پٮ۪ٹھ کوٚر نیشنَل کانفرنس یَتھ کٲشِر عوامَس پٮ۪ٹھ حکوٗمت, اور اَمہِ پَتہٕ آیہِ پی ڈی پی, أمۍ تہِ کٔر حکوٗمت, اَمہِ پَتہٕ آیہِ باقٕے ایم ایل ایز شیم ایل ایز, یِمو تہِ کٔرٕکھ حکوٗمت. مگر اَکُے وٕنکیٚنَس موقف چھُ اُہُنٛد یِہوے کہِ سٲنۍ یُس یہِ کُرسی ٲس یہِ کھیٚیِکھ. یِم یِم خاب ٲسۍ راتَس وٕچھان کہِ أسۍ ہا بَنوو وزیٖر اعلیٰ, أسۍ ہا کَرو وۄنۍ 370 پٮ۪ٹھ کَتھ, أسۍ ہا کَرو وۄنۍ 35 اے یَس پٮ۪ٹھ کَتھ. ییٚلہِ یِم چیٖز مۄکلیے, ییٚلہِ رایہِ شُمٲری 370, 35 اے یا سبٕز رُمالہِ ہُنٛد ٲسۍ یِم کَران یا سیلف رولُک ٲسۍ یِم اَسہِ سُہ اَکھ دۄکھ اَکھ دِوان, ییٚلہِ یِم چیٖز مۄکلیے, وۄنۍ ووت ڈِلِمِٹیشَن. ییٚلہِ یہِ گوٚو حقیٖقتَن, ییٚلہِ یہِ عوامَس برٛونٛہہ کَنۍ آو, اَتھ منٛز چھُ پَتہٕ پٮ۪ٹھٕے آمٕژ, یِموَیو چھُکھ یَتھ جموں کَشمیٖرَس منٛز جوٚم تھوومُت پَتھ. کیٛازِکہِ یِمَن ٲس پَتہ یِم کٲشِر لُکھ چھِ یِم چھِ أسۍ دھوکھَس منٛز آنان. ییٚلہِ أسۍ دھوکھَس منٛز چھِ آنان, کٲشِر چھُ بِچور جذبٲتی, أسۍ اَنون یہِ جذباتَن منٛز. أسۍ چھِ نِوان 35 سیٖٹ چھِ 34 سیٖٹ نِوان ییٚتی پٮ۪ٹھ. وزیٖر اعلیٰ اعلان چھُ گژھان کَشمیٖر منٛزٕے, نہ کہِ جیٚمیُک ہیٚکہِ بِچور وزیٖر اعلیٰ بٔنِتھ. یُس جیٚمیُک ایم ایل اے پٔتمیو 50-60 ؤریو پٮ۪ٹھ آو زینان یا حکوٗمتَس سۭتۍ روٗد, أمۍ سُنٛد حق چھُنہٕ وزیٖر اعلیٰ بَننُک. یا مِثال کے طور پر وَنمو بہٕ تۄہہِ یِتھ پٲٹھۍ, یہِ اوسُکھ یِمو اَکھ ڈرٛاما اَکھ کرٛییٹ کوٚرمُت یَتھ کٔشیٖرِ منٛز. وۄنۍ ییٚلہِ آز ڈِلِمِٹیشَن گٔے, اَتھ منٛز بَڑایَکھ جوٚمِس سیٖٹ ساروِیو منٛز بہتریٖن. اگر اَسہِ سیٖٹ زیادٕ چھِ, تِمَن کیٛازِ چھِنہٕ کینٛہہ؟ اگر ییٚتیُک وزیٖر اعلیٰ ہیٚکہِ بٔنِتھ, جیٚمیُک کیٛازِ ہیٚکہِ نہٕ بٔنِتھ کینٛہہ؟ یِہوے حقیٖقت چھُ. تَوَے یِم وَنان کہِ ہے کٲشُر ہا چھُ خطرَس منٛز, مگر خطرَس منٛز چھِنہٕ أسۍ کینٛہہ. خطرَس منٛز چھِ نیشنَل کانفرنس, یِہٕنٛز ساخت ختم گٔے. خطرَس منٛز چھِ پی ڈی پی وٲلۍ, یِہٕنٛز ساخت ختم گٔے. اَمہِ پَتہٕ ٲسۍ وۄنۍ پی سی,